دَپان، وَندٕ ژَلہِ شیٖن گَلہِ، بیٚیہِ یی بہار۔ مگر حقیٖقت چھِ، وَن بابہٕ صٲبَس دۄیہِ دُیہِ ہاوا تَس، بہٕ ہا گژھَے مالیُن أکِسٕے راتَس، بہٕ ہا گژھٕ مالیُن أکِسٕے راتَس۔ ہیو نا کھۄژَے گوٗنٛژَن، نا کھۄژَے چھاتَس، بہٕ ہا گژھَے مالیُن أکِسٕے راتَس، بہٕ ہا گژھَے مالیُن أکِسٕے راتَس۔ یے اوس تقدیٖر، اَتھ کیٛاہ کَری تدبیٖر، اَتھ کیٛاہ کَرَن مَلَن باب، جو تَش تہٕ بیٚیہِ پیٖر، اَتھ کیٛاہ کَرَن مَلَن باب، جو تَش تہٕ بیٚیہِ پیٖر۔ یے اوس تقدیٖر، اَتھ کیٛاہ کَری تدبیٖر، اَتھ کیٛاہ کَرَن مَلَن باب، جو تَش تہٕ بیٚیہِ پیٖر، اَتھ کیٛاہ کَرَن مَلَن باب، جو تَش تہٕ بیٚیہِ پیٖر۔ اَتھ کیٛاہ کَرَن پیٖر تقدیٖرَس؟ اَتھ کیٛاہ وَنَس؟ ہے اوس اَزلَے چٲنِس کھاتَس، بہٕ ہا گژھَے مالیُن أکِسٕے راتَس، ہے بہٕ ہا گژھَے مالیُن أکِسٕے راتَس۔ وَن بابہٕ صٲبَس دۄیہِ دُیہِ ہاوا تَس، بہٕ ہا گژھٕ مالیُن أکِسٕے راتَس، بہٕ ہا گژھَے مالیُن أکِسٕے راتَس۔ یَنہٕ یور آیَس تَنہٕ پَشتووُم، أنٛدرِم یہِ حالہِ دِل کٲنٛسہِ نا بووُم، أنٛدرِم یہِ حالہِ دِل کٲنٛسہِ نا بووُم۔ یَنہٕ یور آیَس تنہا پَشتووُم، أنٛدرِم یہِ حالہِ دِل کٲنٛسہِ نا بووُم، أنٛدرِم یہِ حالہِ دِل کٲنٛسہِ نا بووُم۔ دعوا گیٖر چھَس تَس پاک ذاتَس، بہٕ ہا گژھَے مالیُن أکِسٕے راتَس، بہٕ ہا گژھَے مالیُن أکِسٕے راتَس۔ ہے دعوا گیٖر چھَسَے تَس پاک ذاتَس، بہٕ ہا گژھٕ مالیُن أکِسٕے راتَس، بہٕ ہا گژھَے مالیُن أکِسٕے راتَس۔ خوابہٕ منٛز ڈیوٗٹھمَے یِہوٚے نِکہٕ لالَے، زَنہٕ ہا گَبہِ اوس دوران شالَے، زَنہٕ ہا گَبہِ اوس دوران شالَے۔ تٔمۍ سُنٛدُے ساتھ نامہٕ پرٛژھمَے صِفاتَس، بہٕ ہا گژھَے مالیُن أکِسٕے راتَس۔ أڑۍ چھِ پَتہٕ وٕچھان ستارٕ باغے خانٛدر کٔرِتھ، بچہِ زٮ۪تھ، ترٛےٚ بچہِ زٮ۪تھ۔ ہے نا، ما سٔنوٕے اَتھ دٔلیٖل۔ نہ چھُ گۄڈَے وٕچھِنۍ، نہ چھُ پَتَے وٕچھِنۍ۔ پان چھُ پُشراوُن خۄدایَس، بِہُن چھُ پانَس ژھۄپہٕ کٔرِتھ۔ یہِ پروردگارَن لیوٗکھمُت آسہِ تی واتہِ۔ دَپان، یی لٲنۍ لیوٗکھنم لوحِ محفوٗظَس، تی چھُس نَکھٕ والان، تقدیٖر کران، عُمر مالہِ رٲوٕم، تقدیٖر آم نا وَنے۔ یی لٲنۍ لیوٗکھنم لوحِ محفوٗظَس، تی چھُس نَکھٕ والان۔ باقٕے السلام علیکم۔